مےٚ باسان یور چھِ آمٕتۍ اِنسان، مےٚ چھُ یِوان اِنسان مُشُک، بہٕ دِمَے نظر، پتہٕ کھٮ۪مَکھ بہٕ یِم۔ آو ہا ہا۔ ہتو یارٕ میانہِ، مےٚ باسان کیٛاہ تام آواز ہِش چھِ گژھان، مےٚ باسان اَسہِ ما کوٚر غلط یور یُن، اَسہِ آے جنگلس منٛز، آواز ٲس کیٛاہ تام گژھان، تَلہٕ ژٕ بوز تِم آواز۔ مےٚ باسان یہِ ما چھِ کانٛہہ بَلاے ییٚتہِ، أسۍ ہا ژَلو لَمٹٕکۍ، مےٚ باسان ژَلہٕ ژَلہٕ وٕنکیٚنَس، وٕنکیٚس ہا بَچَکھ، ژَل لَمٹٕکۍ جلدی، وۄتھ جلدی پَکھ جلدی، مےٚ باسان اَسہِ ہا کوٚر واریاہ غلط، أسۍ آے یور جنٛگلَس منٛز، وۄتھ جلدی لَمٹٕکۍ، جلدی پَکھ۔ پَکان چھُس وۄنۍ میٛانہِ خۄدایا، اَسہِ بَچاو تا آز یِمو بَلایو نِش۔ او پَکھ جلدی، آو شاید، پَکھ پَکھ جلدی، پَکھ جلدی۔ او کوٚت گژھٕ گوٚو؟ آے موجہِ، مورا سا۔ پٔکِو، أسۍ گژھو گامَس منٛز۔ آ، أسۍ ترٛاوو نہٕ کٕہٕنۍ یَلہٕ۔ پٔکِو، پٔکِو، أسۍ کھٮ۪مو یِم سٲلِم۔ ہا، کَتہِ چھِو؟ بہٕ چھُسا تُہُنٛد یار۔ یِم آواز کیٛاہ گژھان، ہا؟ اَتھ گوٚو لگ بگ گٲنٛٹہٕ یَتھ آواز گژھان، سَمٕجھ چھُنہٕ تَران کِہیٖنۍ۔ مےٚ باسان کانٛہہ بَلاے ما آیہِ جنٛگلہٕ ؤسِتھ، تِمَے آواز چھِ۔ ژٕ بوز، آواز کۭژاہ خطرناک چھِ گژھان۔ چھِنہ صلاح، بہٕ دِمَے نظر، بہٕ وٕچھِ یہِ کیٛاہ بَلاے چھِ۔ آ، بہٕ گژھَے دارِ نِش۔ ہَتو میٛانہِ خۄدایا، یِم ہا چھِ وَنہٕ موٚہنی ؤتھمٕتۍ یور۔ ہَتو وۄنۍ کیٛاہ کَرو أسۍ، وَنہٕ موٚہنی آے واپَس۔ وۄنۍ ہا ترٛاوَن یِم کٲنٛسہِ، یِم آے پَرُس تہِ پَتہ کَرے یِم اَسہِ گۄپھِ منٛز بنٛد، یِم کٔمۍ ترٛٲے یَلہٕ، ہا؟ بہٕ کَرے کٲم اَکھ، بہٕ دِمَے نہٕ گۄڈٕ نظر اَصٕل پٲٹھۍ، یِم کٔژ چھِ، یِم ہا شاید ژور۔ وۄنۍ کیٛاہ کَرو أسۍ، یِم ہا گٔے یور۔ ہو، یہِ ترٛٲیِو یَلہٕ، بہٕ چھُسو یار تُہُنٛد۔ ہو، کیٛاہ چھُ نفر پَکان اورٕ، یہِ ترٛاوون نہٕ أسۍ کِہیٖنۍ، آو۔ دَپان گٮ۪وَن وول مہراز سُنٛد دستار خۄشوُن آسان چھی، مہرنہِ ہُنٛد لہنگا وَدُن آسان چھی۔ ہے مہراز سُنٛد دستار خۄشوُن آسان چھی، مہرنہِ ہُنٛد لہنگا وَدُن آسان چھی۔ مےٚ کیٛاہ گژھان آواز ہِش، ہا؟ مےٚ باسان ہورٕ ما چھِ کانٛہہ جماعت پَکان، یہِ کیٛاہ سَمجھے؟ کیٛاہ بَلاے چھِ پَکان اورٕ؟ ہا، یہِ ما چھِ نٔوٕے کیٛاہ تام بَلایا پَکان اورٕ؟ أتی آ بِہزِ، کیٛاہ آو سا یہِ، أتی آ بِہزِ۔ ہتو منا، ژَلہٕ ژَلہٕ، ژےٚ چھِنہ اَتھِ یِوان، یِم ہا چھِ وَنہٕ موٚہنی ژور، یِم ہا کَڑنَے تان، ژَلہٕ ژَلہٕ۔ ہتو میٛانہِ خۄدایا، آز بچاو تہٕ یِمو وَنہٕ موٚہنیو نِش، مےٚ چھَنہٕ مَرُن وٕنہِ کِہیٖنۍ۔ میٛانہِ خۄدایا، مےٚ بچاو تہٕ آز۔ اے فاتَے، فاتَے، دروازٕ ترٛاو یَلہٕ فاتَے۔ اے فاتَے، یَلہٕ ترٛاو تہٕ یا شٔنٛگِتھ گُرۍ سٕنٛدۍ پٲٹھۍ۔ اے فاتَے، یہِ ترٛاو تہٕ یَلہٕ، اے فاتَے، یہِ ترٛاو تہٕ یَلہٕ۔ اے مےٚ مارنَے آز، اے فاتَے، یہِ ترٛاو تہٕ یَلہٕ فاتَے۔ اے بوزان چھےٚ یہِ زٔری، یہِ ترٛاو تہٕ یَلہٕ فاتَے۔ دوٚپمَے آیہِ، ژےٚ کَتھ ووٚتھ ٲس؟ أکیٛاہ آیہِ پَکان چھَس۔ وۄنۍ کیٛاہ؟ جا زَنہٕ آیہِ سا، پیٛار کَر صبر۔ کیٛاہ خٲرٕے چھا؟ ژٕ کیٛازِ یوٗت ٲس وَنان، ہا؟ ژےٚ کَتہِ کَن؟ ہے، ژےٚ کیٛاہ پَتہ چھِ، یِم نیٚبرٕ چھِ وَنہٕ موٚہنی ژور، تِم ہا چھِ پَکان، تِم ہا چھِ پیشاب کَران، تِم ہا کھٮ۪ن مےٚ، مےٚ بَچاے تَے، مےٚ باسان تِم، آے، کیٛاہ آواز چھِ گژھان؟ ہَتو پاگل اِنسان، ژٕ مارناوکھ مےٚ تہِ آز۔ تہٕ بہٕ دِمہٕ نظر، یِم کٔژ؟ ہَتو یِم ژور وَنہٕ موٚہنی، یِم کیٛاہ لایق، او مان دے، ژٕ کیٛاہ اوس آمُت گَرٕ؟ ہے، یہِ ترٛاو یَلہٕ، ہے، ہے، دوٚپمَے نا، یہِ ترٛاو یَلہٕ، مےٚ چھِ واریاہ بۄچھِ لٔجمٕژ، مےٚ چھِ واریاہ بۄچھِ، یہِ ترٛاو یَلہٕ، ہے، بہٕ کھٮ۪مو۔ جلدی، أسۍ ہا گژھو سرپنٛچ، تٔمِس ہا وَنو یہِ مسلہٕ، پٔکِو تُہۍ، أسۍ گژھو سرپنٛچ گَرٕ۔ ہے سرپنٛچ صٲب، تِمو وَنہٕ موٚہنی آیہِ بیٚیہِ۔ ہَتو اَہنُو گوٚبرا، مےٚ تہِ ہا بوٗز، تِم وَنہٕ موٚہنی چھِ آمٕتۍ واپَس، کیٛاہ کَرو أسۍ؟ ہے سرپنٛچ صٲب، کیٛاہ کَرو أسۍ؟ یِم چھِ محلَس منٛز چھِ یِم آتنٛک مَچاوان، وۄنۍ کیٛاہ کَرو أسۍ؟ بہٕ سونٛچان گۄڈٕ، یِم آے گۄپھِ منٛز بنٛد، یِم کٔمۍ ترٛٲے یَلہٕ؟ یہِ چھُس بہٕ یی سونٛچان، کیٛاہ کَرو أسۍ؟ ہَتو گوٚبرا، اَتھ ہا چھُ اَکُے جواب، یِم ہا چھِ اَسہِ بیٚیہِ کَرٕنۍ تٔتھی گۄپھِ منٛز بنٛد، أتی ہا گژھن یِم، نَتہٕ ہا گژھن نہٕ کِہیٖنۍ، یِم ہا چھِنہٕ مَران تہِ کِہیٖنۍ، یِم چھِ پٮ۪وان گۄپھِ منٛز بنٛد کَرٕنۍ، یِم چھِ پرٛٲنۍ بُزرگو ووٚنمُت، دَپان یِم چھِ پٮ۪وان بنٛد کَرٕنۍ، پَتہٕ چھِ گژھان یِہُنٛد مسلہٕ ختم۔ أسۍ کَرو وۄنۍ کٲم اَکھ، أسۍ کَروکھ یِم بنٛد گۄپھِ منٛز، آ۔ پٔکِو، پٔکِو جلدی، پٔکِو۔ ہا ہا، گوٚو دروازٕ یَلہٕ، وۄنۍ کیٛاہ کٔرِو تُہۍ؟ ہے، اور ما ژٔلِو، ہے، تۄہہِ حظ چھُو سون کھٮ۪ن، اَسہِ حظ چھِ واریاہ بۄچھِ لٔجمٕژ، اور ما گٔژھِو۔ ہے فاتَے، تیز پَکھ، ہتا گام والیو آسہِ بَچٲوِتھ، آسہِ ہا کھٮ۪ن یِمو وَنہٕ موٚہنیو۔ او مامجا، یِمو چھِ اَسہِ پٔتۍ کِنۍ، کیٛاہ کَرو أسۍ؟ یِمو کھٮ۪ن اَسہِ آز، پَکھ تیز، پَکھ تیز، تیز پَکھ۔ پٔکِو، پٔکِو یَپٲرۍ، یَپٲرۍ آیہِ گام وٲلۍ، پٔکِو یِمَے پَتہٕ، أسۍ ہا کھٮ۪موکھ یِم سٲلِم، پٔکِو۔ او جلدی پٔکِو، تِم چھِ پٔتۍ کِنۍ اَسہِ وَنہٕ موٚہنیو۔ تُہۍ کٔرِو کٲم اَکھ، اَکھ تھٲیِو مَشال، سُہ زٲنِو یِم گۄپھِ منٛز آو۔ ہے وَنہٕ موٚہنیو، اگر دَم چھُ نا، تُہۍ پٔکِو مےٚ پٔتۍ کِنۍ، پٔکِو ؤلِو پٔکِو، بہٕ وٕچھٕ تُہۍ کۭتیاہ خطرناک چھِو۔ اگر دَم چھُ نا، تُہۍ یِیِو مےٚ سۭتۍ یَتھ گۄپھِ منٛز۔ آ، بہٕ وٕچھٕ تُہۍ کۭتیاہ خطرناک چھِو۔ اَتہِ چھُ اَسہِ دان تھوٚمُت مٲرِتھ۔ أژِو اَندَر، پٔکِو، پٔکِو۔ ہَتو تِم ہا ژاے اَندَر، جلدی کٔرِو، أنِو پَل، جلدی کٔرِو، تِم ہا ژاے اَندَر یا نٮ۪بَر نیران۔ ہَتو اَہنہٕ گوٚبرو، أنِو جلدی یہِ بٔڑ پَل، یِم ہا کٔروکھ بنٛد، جلدی کٔرِو، جلدی ہا جلدی، تُہۍ ہا جوان چھِو۔ ہتو سرپنچ صٲبا، یِم تہِ گٔے بنٛد، وۄنۍ ژَلو گرٕ، راتھ تہِ گٔے واریاہ۔ اہنہٕ۔ او اہنہٕ، پَکہٕ پَکہٕ، بس ہے پانہٕ کھوژان راتھ، ہے اوسا ژَلو وۄنۍ گرٕ، پٔکِو پٔکِو۔